ییٚتہِ چھِ اکھ سٕنٛدِس عزتس پتہٕ ییٚتہِ چھِ اکھ سٕنٛدِس عزتس داغدار بناونٕچ کوٗشِش یِوان کرنہٕ، چاہے ژٕ واٹسایپس پٮ۪ٹھ لیکھکھ، فیس بُکس پٮ۪ٹھ لیکھکھ یا کیٚنٛہہ لیکھکھ، مہٕ کٔرِو اِنسان سُنٛد عزت پامال. ییٚتہِ چھُنہ خانٛدار کُنہِ ساتہٕ آسان شامَس بیٚڈ روٗمَس منٛز أتی آسان یہِ تمباکو نوشی، سِگریٹ نوشی وغیرہ کران، چھُ صحت پَنُن کران ہلاک. أڑۍ چھِ دَپان اَسہِ چھُ اَمہِ سۭتۍ ٹٮ۪نشَن ژَلان، چھِنا وَنان ٹٮ۪نشَن چھُ ژَلان ذِکرِ سۭتۍ، ذِکر چھُ قۅران، الا بذکر اللہ تطمئن القلوب. ضروٗریات خمسا کٲشِر پانٛژھ، تِمن چھِ اَسہِ حِفاظت کَرٕنۍ، تِمن کرو أسۍ حِفاظت، معاشرَس گژھِ اِصلاح اِنشاء اللہ. اکھ، جانَس کرو رٲچھ، جان نفس زوٗ کرو سا، پَنُن جان کرو نہٕ ہلاک، پَنُن جان مہٕ کر ہلاک بُرٕ چیٖزو سۭتۍ، بُرٕ چیٖزو سۭتۍ مہٕ کر پَنُن پان ہلاک. ولا تُلکو بِأَیدیکُم اِلی التَّحَلُّک، ڈرگس اَمہِ سۭتۍ چھا صحت گژھان کِنہٕ صحت بِگڑان؟ بہٕ اوسُس اوترٕ وَنان کہِ یُس زَن آل اوٚوَر وٲلڈ سٔروے رِپورٹ چھِ، 1.2 مِلیَن بَچہِ چھِ زایہِ گژھان ماجہِ ہِنٛدِس رَحمَس منٛز، تِمن یِمن ماجن بٕتھِ کِنٮ۪تھ آسان حالتہِ حملس منٛز تِہنٛدۍ خانٛدار سِگریٹ چٮ۪وان، تموک چٮ۪وان، دٕہ چٮ۪کان. 1.2 مِلیَن، 5800 بَچہِ چھِ تِمہٕ یِم ایبنارمل زیوان چھِ، یِم ایبنارمل زیوان چھِ. ییٚتہِ چھُنہ خانٛدار کُنہِ ساتہٕ آسان شامَس بیٚڈ روٗمَس منٛز أتی آسان یہِ تمباکو نوشی، سِگریٹ نوشی وغیرہ کران، چھُ صحت پَنُن کران ہلاک. أڑۍ چھِ دَپان اَسہِ چھُ اَمہِ سۭتۍ ٹٮ۪نشَن ژَلان، چھِنا وَنان ٹٮ۪نشَن چھُ ژَلان ذِکرِ سۭتۍ، ذِکر چھُ قۅران، الا بِذکر اللہ تطمئن القلوب. دوٚپُن مےٚ حظ چھُ کُنہِ ساتہٕ پریشٲنی آسان، تَمے ساتہٕ چھُس بہٕ نِوان دام. نہ، یہِ چھُ یہِ ہلاک کرنہٕ وول چیٖز، یہِ کٔرِو صحتس ہلاک. ولا تُلکو بِأَیدیکُم اِلی التَّحَلُّک، ضروٗریاتہِ خمسن منٛز پَنٕنِس جانس کر رٲچھ، دوٚیِم پَنٕنِس مالس کر رٲچھ، پَنٕنِس مالس کر حِفاظت، مال چھِ نعمت. ترٛیِم پَنٕنِس عزتس کر رٲچھ، عزت گژھِ نہٕ مُسلمان اُچھالُن تہٕ بِگاڑُن. ییٚتہِ چھِ اکھ أکۍ سٕنٛدِس عزتس پتہٕ، ییٚتہِ چھِ اکھ أکۍ سٕنٛدِس عزتس داغدار بناونٕچ کوٗشِش یِوان کرنہٕ، چاہے ژٕ واٹسایپس پٮ۪ٹھ لیکھکھ، فیس بُکس پٮ۪ٹھ لیکھکھ یا کیٚنٛہہ لیکھکھ، مہٕ کٔرِو اِنسان سُنٛد عزت پامال. کُنہِ ساتہٕ چھُ معموٗلی آسان دۄن بٲژن لڑٲے، پٔتھۍ کِنۍ چھِ آسان یُس زَن کٲشِر پٲٹھۍ چھِ دَپان یُس یِمن دۄن بٲژن کیاہ کرِ ہا، سلا جوڑ وغیرہ، سُہ چھُ آسان کیاہ تُلان حظ، سُہ چھُ ویٖڈیو آسان تُلان لایِو. اوترٕ چھُ أکِس جایہِ اوسمُت دۄن خانٛدانن جنٛگ چلان، رٹھ رٹھ کرنہٕ بجاے چھُ اوسمُت تھاوان سُہ کیاہ، عزت بچاو. سوشل میٖڈیا یُس چھُ، سوشل میٖڈیا چھُ أکِس اِنسان سُنٛد عزت کران تار تار. سوشل میٖڈیا چھُنہٕ یہِ وٕچھان کہِ یہِ چھا اصل کِنہٕ یہِ چھُ خراب. یتھ پٮ۪ٹھ کھوٚت کانٛہہ تہِ چیٖز آو تتھ چھُنہٕ سمجھ یِوان، پتہٕ چھُ انسان تہِ آسان پیاران، مےٚ اگر أتھۍ پوسٹ کوٚر مےٚ کۭتیاہ وِوٕز آیہِ، چھِنا وَنان مےٚ کۭتیاہ، یہِ کوٗتاہ وٕچھ، دَپان مےٚ چھِ أکِس گٲنٛٹس منٛز یہِ وٕچھمٕژ 500,000 لڑٲے دۄن بٲژن ہٕنٛز. اِنا لِلہ و اِنا الیہ راجعون، اتھ کر صحیح استعمال، عزت بچاو. نمبر ژور، عقلہِ کر رٲچھ، عقلہِ کر رٲچھ. عقل کمہِ سۭتۍ چھِ ضایہِ گژھان؟ شاباش شاباش جواب دِیو حظ، عقل کمہِ سۭتۍ چھِ مۄکلان؟ تُہۍ چھِو سٲری عقل، ییٚمِس نہٕ عقل آسہِ تٔمِس کیاہ چھِ أسۍ وَنان؟ تٔمِس چھِ وَنان مجنوٗن، یہِ چھُ پاگل. عقل چھِ وٲران گژھان اَمے شراب، شراب وٲلی چھِنہ آسان پٮ۪تھ، اِنجکشن کرن وٲلۍ، ٹیبلٹ کھٮ۪ن وٲلۍ، مُخدرات، مُخدراتن منٛز یِم آسان تِمنٕے چھِ عقل آسان زٲیِل گٔمٕژ، چاہے مُستقلی طور یا وقتی طور. پَنٕنۍ عقل بچاو. نمبر پانٛژھ، ساروی کھۄتہٕ اہم ترین چیٖز، پَنُن دیٖن بچاو. کٔژ حظ آیہِ؟ پانٛژھ پانٛژھ کیاہ، شاباش. اکھ چھُ اِنسان سُنٛد جان، بیٚیہِ چھُ اِنسان سُنٛد مال، بیٚیہِ چھُ اِنسان سُنٛد عزت، بیٚیہِ چھُ اِنسان سُنٛد، شاباش، بیٚیہِ چھُ اِنسان سٕنٛز عقل، بیٚیہِ چھُ اِنسان سُنٛد دیٖن. یِمن پانٛژن چیٖزن کٔرِو رٲچھ، اِسلامن ووٚنُے یِمن پانٛژن چیٖزن کٔر رٲچھ.